عشق نے نکما، شامس کۄکر پوٗت انوا۔ مےٚ ڈول یِمو رۄپیو تہِ مغٕز وۄنۍ بِذٲتی۔ یِم شِکس لٔگۍ یار روٗدِم پتہٕ۔ کرٕ کیٛاہ وۄنۍ؟ شامس انو آز کۄکر پوٗتا، لگاوو کُنے زٔنۍ بۄن کُن۔ آہا۔ مےٚ باسان اورٕ یِم شِکس لد دوس۔ یِم چھِ رۄپیہِ بہتر، یِم کتٮ۪ن تھاوٕ؟ دروازٕ کھولہوس، وۄنۍ چھُس باسان سُہ۔ السلام علیکم۔ چھا ٹھیٖک، اَصٕل پٲٹھۍ؟ صحت چھا ٹھیٖک؟ ساے۔ بِہِو، بِہِو، بِہِو۔ بیٚیہِ وَن ژٕ، اوسکھا ٹھیٖک؟ بس ہا لَگہِ دُعا دۄیہِ خٲرا۔ نہ، اور کوٚت گوٚو؟ خاص شُکُر پَہَن۔ خبر آز کیٛاہ چھُ أمۍ یوٗتاہ یہِ وَلہٕ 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 کَران؟ نہ، آز اوس یہِ بِذٲتی نا۔ کیٛاہ تُہۍ ژھٔڑی ٲیوٕ کینٛہہ، أمۍ زیٛاو اورٕ؟ نہ، ژےٚ نَے فونٕے کوٚرُتھ نہٕ، مےٚ دوٚپ اَنہٕ ہاو تہٕ ژےٚ نَے فونٕے کوٚرُتھ نہٕ کینٛہہ۔ نہ، اورٕ اوس اَسہِ زہر، کیٛاہ وَنہِ ہَس کیٛاہ، ییٚتہِ نَے شِکَس تہِ۔ کیٛازِ اَنہِ؟ دوس چھُوا؟ نو دوس ہے چھُ، ژٕ کیٛاہ وَنان؟ دوس حظ چھُ، وۄنۍ فون کٔرۍ زِ، أسۍ تہِ اَنہٕ ہاو کینٛہہ۔ اَدٕ وۄنۍ ہے یوٗرۍ ہے، وۄنۍ کر کٲم اَکھ، وۄنۍ گژھ نیر اَن کینٛہہ وۄنۍ تہٕ۔ اَدٕ چٲنۍ پانے۔ ژٕ گژھِ کھا؟ بہٕ گژھٕ پانے۔ نیر گاڑِ جلدی، ہاں۔ ہے لُٹے وۄنۍ ہر ہمیشہِ چھُ سۄ لُٹان۔ اَوا، دوس یاد روٗد، بَس تام کھیٚیِو مےٚ یادٕے روٗدمُت نہٕ کینٛہہ۔ یہِ کیٛاہ رَنہٕ پانہٕ ژٕ؟ کیٛاہ بیٚیہِ بوزنا ژٕ؟ بس ٹھیٖک۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ یہِ گُرۍ گُرۍ سُنٛد یہِ کَتہِ چھُ یہِ مَس لوٚگمُت یہِ کَلہٕ؟ اَز چھُ سٹایل آز نوٚو، چٲنۍ زَن بَلاے۔ نوٚو کُس سٹایل؟ ژٕ وَن مےٚ، یہِ کُس سٹایل چھُ؟ بہٕ پریشان تہٕ پشیمان ژھُن ژےٚ اوترٕ پٮ۪ٹھ کٔرِتھ، یہِ کُس سٹایل؟ یہِ حظ چھُ سٹایل نوٚو، اکشے کُمار چھُنا تھاوان یِہوٚے مےٚ تہِ تھوٚو۔ ژےٚ ووٚنمُے مےٚ اوترٕ پٮ۪ٹھ، دوٚپمَے ہَتو أسۍ حظ چھِ ژےٚ دوس، أسۍ دِمہوے پَنٕنۍ زُو تہِ حظ دِمہوے ژےٚ أسۍ۔ البتہ یہِ کیٛاہ لفنٛگی یہِ چھُ، ژٕ وَن مےٚ یہِ لفنٛگی۔ پانہٕ وٕچھ کیٛاہ چھُتھ کوٚرمُت؟ پانہٕ آسہِ نہٕ زَوٕ کھار اَتھ مَستَس منٛز۔ یَتھ چھِ فرق۔ کیٛاہ تَلہ کۄس کَٹٲے فرق؟ ٹھیٖک، ژےٚ چھِ رنٛگ۔ مےٚ آیہِ آو مےٚ وۄنۍ یہِ تہِ۔ آو مےٚ وۄنۍ یہِ تہِ۔ تو کلہٕ ہاو مۄکلیو نظر تو کلس۔ زاہد صٲبو۔ تو کلہٕ ہاو مۄکلیو۔ نو، گۄڈٕ بوز کَتھ ژٕ۔ أمِس اوسُس نہٕ بہٕ یی وَنان، دوٚپمَس، تو کلہٕ مۄکلیو لعنت۔ نو، تُہۍ تہِ نَے۔ نو، کھیٚیِو۔ کھڑو ییٚمِس کُن۔ ژِنَن بَلاے۔ مگر تۄہہِ چھُو مےٚ پٔزی دوس۔ نو، اَسہِ کوٚر یہِ ژےٚ کُنہِ، کوٚر یہِ ژےٚ اَسہِ یوٗتاہ نَکار۔ لعنت، مےٚ دیٖکھا وَننہٕ کینٛہہ کِنہٕ نہٕ؟ اچھا، وَن، اچھا، وَن، وَن، سُہ وَن، سُہ وَن۔ نو، کَلَے پھَچو، تۄہہِ دِژوٕ نہٕ کَلَس نظر۔ آو کَلَس نَے نظر۔ نو، یہِ چھُنَے دوس، کھیوٚو تہِ کِہیٖنۍ۔ خبرا کھیوٚو گۄڈٕ، پَتہٕ ٲسِو صاف۔ نو، پَتہٕ تہِ مےٚ دوٚپ خبر یہِ ما گژھِ وۄنۍ اورٕ یورٕ پَتہٕ۔ بُرٕ کامہِ سۭتۍ گوٚژھ نہٕ لَگُن باقٕے سورُے۔ آ، مۄکلو۔ بیٚیہِ رَس دیُن۔ مۄکلو؟ واو، اَتھ کیٛاہ نیرِ ہاو؟ خۄدا کھیوٚو۔ تُہۍ تھٲیِو، کھیٚیِو تُہۍ یُتُے۔ مےٚ نَے کِہیٖنۍ۔ مےٚ کیٛاہ چھُ؟ پانہٕ چھُ تنخواہ چھُو نِوان 2000 رۄپیہِ دۄنوَے۔ اَہَن۔ توتہِ چھُو نِوان، مےٚ چھِنہٕ تِم 2000 تہِ نہ، تُہۍ کِہیٖنۍ۔ 10,000 چھِو نِوان۔ نو کَتھ چھُس نِوان؟ نو، ہُتٮ۪ن چھُکھ نہ آسان گُرٮ۪ن پَٹرٕ ژَٹان۔ نو، خرچہٕ چھُم نہ گژھان۔ نو، کُس خرچہٕ؟ کِلۍ چھُ مےٚ تہٕ خرچہٕ۔ ہَتو یِہوٚے اَڑٕ ہانٛگُل ہیوٗ چھُ یہِ۔ ژٕ وٕچھ سیٖنہٕ کَپٲرۍ چھُن کوٚڑمُت، سیٖنَس چھُنہٕ کُنہِ مازٕے۔ نو کَتھ کیُتھ؟ ییٚلہِ تۄہہِ دوس پیٚیہِ وَس تام کھیٚیِوٕ ہُم۔ ہو، ماز تَل پَتھ۔ ہَتو معاف کَر کینٛہہ۔ دِیِو کھٮ۪نہٕ۔ ژٕ نیرو کالہٕ تہِ، مگر ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ کَتھ۔ یہِ کیٛاہ مسلہٕ؟ یہِ کیٛاہ گوٚو؟ یہِ کیٛاہ گوٚو؟ گوٚو کیٛاہ یہِ؟ نو، ژےٚ کیٛاہ اور سَنٕے چھِ، ہم دوست ہے تین۔ ہَتو کیٛاہ چھِ پوٚز دوست ہے تین؟ نہ وفا ملی، نہ کچھ ملے۔ ہَتو کیٛاہ ملے؟ لڑکی نے نکما کر دیا، ورنہ میں بھی تھا ٹیڑھے میڑھے کے لائق اور لایا کرکرے۔ ہَتو کیٛاہ کُرکُرے؟ کیٛاہ مۄکلیو؟ تیٚلہِ کیٛاہ دوس چھُکھ ژٕ مےٚ؟ ہَتو کیٛاہ؟ مےٚ ووٚنُتھ نہٕ کِہیٖنۍ۔ ہَتو کیٛاہ ہَن ہے بیٚیہِ تیٚلہِ؟ اچھا، ؤتھِو نیٖرِو وۄنۍ ییٚتہِ۔ نہ کیٛاہ أسۍ ہے وۄنۍ آے۔ کھٮ۪وے ژےٚ ژٕ تہِ کینٛہہ؟ او بَس، مےٚ نہ، ییٚتہِ چندٕ میٛانہِ وٕچھ تہٕ ییٚتہِ نار لوٚگمُت تَلہٕ پٮ۪ٹھ ہیوٚر۔ یہِ حظ چھُ کران پرٛٮ۪تھ ساتہٕ اَسہِ یی۔ چونُے قسم، یہِ کران پونٛسَے۔ یہِ کران پرٛٮ۪تھ ساتہٕ یی اَسہِ۔ ییٚمہِ دۄہ مےٚ تنخواہ تَرِ نا، تۄہہِ روٗزیو ریڈی تَمہِ دۄہ۔ نہ، ژےٚ 4 ؤری وٲری دِوان تنخواہ تَمہِ دۄہ۔ اَسہِ آسہِ یِمَے 20 رۄپیہِ، تِمَن أنۍ کُرکُرے زٕ۔ عیال چھُم نا۔ نہ، ژےٚ کُس عیال چھُ یوٗتاہ بوٚڑ؟ اَدٕ تُہۍ چھُوہُم نا دوس۔ تۄہہِ پٮ۪ٹھے خرچاوان وۄنۍ کیٛاہ وَنَکھ ژٕ أمِس؟ تھاو تہٕ أسۍ نیرو۔ تُل نیٖرِو ییٚتہِ۔ أسۍ نیرو وۄنۍ۔ ژٕ نہٕ پٔزی چانس منٛز کِہیٖنۍ، یِتھ پٲٹھۍ چھُنہٕ وۄنۍ کیٛاہ کَرو وۄنۍ؟ وۄتھ، أسۍ نیرو، نیرو، نیرو۔ وۄتھ۔ آز آے یٔڈ بٔرِتھ۔ حال حظ لُٹٲیِو یِم۔ گۄڈٕ کیٛاہ درٛاے یہِ کُرکُرے زٕ شِکس لَدَن۔ یٔڈ آے آز بٔرِتھ۔ مگر بہٕ چھُس لالچی خطرناک، مےٚ تھایے یِم رۄپیہِ ییٚتہِ ؤنٛدِتھ۔ تھاوو أتی، یِمن پٮ۪ٹھ چھا بروسہٕ، یِمن چھِ نظرٕ تیز۔ یٔڈ تہِ آیہِ آز بٔرِتھ، آز کرو ایٚگزرسایز جوڑا۔ اکھ، زٕ، اَتَے موجے، ژور، پانٛژھ، شےٚ، ستھ۔ یہِ کھیوٚن گوٚژھ وۄنۍ کُنہِ لَگُن۔ کینٛہہ کرٕ ہا نوٚو ایٚگزرسایز آز، حرام ییٚتہِ سَمان چھُ کینٛہہ۔ لیگٕز کرے بہٕ آز یَوٕ۔ اکھ، ہے لعنت یتھ کارس۔ اَتَے، اَتَے موجہِ۔ اتو نابکار دوستو، کتٮ۪و چھُو؟ اتو، اتو، کتٮ۪و چھُو؟ ہتو، کیٛاہ دٔلیٖل، ہتو؟ کیٛاہ گوٚو، کیٛاہ گوٚو؟ ہتو، أمِس کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ بہٕ اوسُس ہتو، أمِس کیٛاہ گوٚو؟ ایٚگزرسایز کران۔ ہتو، أمِس کیٛاہ گوٚو؟ ہتو، أمِس کیٛاہ؟ ہارٹس پریس، ہارٹس پریس، ہارٹس پریس۔ تَتھ ژٕ کَڑ أمِس یِم۔ ہتو، أمِس کیٛاہ گوٚو؟ زنٛگن کَڑ واش، زنٛگن کَڑ واش۔ زنٛگن کَڑ واش۔ ہتو، أمِس کیٛاہ دٔلیٖل گٔے، ہتو؟ أمِس کیٛاہ دٔلیٖل گٔے؟ ہتو، أمِس کیٛاہ گوٚو؟ ہو، ہو، کیٛاہ گوٚو، ہتو؟ ہتو۔ تہٕ موزٕ کَڑ نٮ۪بر، أمِس چھُ پھَش کھۄرن۔ موزٕ کَڑ نٮ۪بر۔ تۄہہِ زاہد صٲب، أمِس وٕچھا ہڑو؟ پونٛسہٕ ہاو۔ تو۔ یہِ کیٛاہ اوس، یہِ اوس پٮ۪ٹھ اَسہِ کیٛاہ اوس یہِ وَنان؟ اَصلی چھِ گژھان، یہِ چھا لالچی چھِ گژھان اَصلی۔ لالچی چھِ اَصلی پَتہٕ یی گژھان۔ وٕچھ سا، دوٚپُن، مےٚ چھِنہٕ یِمو پونٛسَے۔ لوگ نا یی کَرُن ہر ہمیشہ اَسہِ۔ أمِس تھاوان وَلہ وۄنۍ کینٛہہ نہ چھُنہٕ۔ وۄتھ تُل نہٕ وۄنۍ، یا نِمون ہسپتال۔ تُل نہ، تُل نہ، یا نِمون ہسپتال۔ تُل نہ۔